ترٛےٚ مُلک، مُسلمان مُلک، بٔڑۍ مُلک، یِم رَلے یِکوَٹہٕ۔ نتیٖجہٕ کیٛاہ نیرِ؟ یہِ کَمَن خلاف؟ امریکہس خلاف چھا؟ اسرائیلس خلاف چھا؟ کِنہٕ ایرانس خلاف؟ یہِ اگر یہِ پیکٹ گوٚو، اگر یہِ اتحاد گوٚو، یہِ کِتھ کٔنۍ گوٚو؟ یہِ کٔمۍ دیُت؟ یُس امریکہ اَز مِڈل ایٖسٹس منٛز بِہِتھ پنٕنۍ مفاد ژھانڈان چھُ، یُس اسرائیل وٕنکیٚس دپان چھُ، بہٕ گژھٕ پرٛانہِ نِش محکم، پنٕنۍ یِم گژھن میٲنِس کھۄربانس تل روزٕنۍ۔ آیا یہِ امریکہ وٕنکہِ کٮ۪ن حالتن منٛز، یہِ اسرائیل دِیا مُسلمانن مُتحد گژھنہٕ؟ کعبس کٔمۍ سٕنٛدِ سۭتۍ چھُ خطرٕ؟ کعبس چھُ تیٚلہِ خطرٕ، ییٚلہِ مُسلمان ختم گژھن۔ ییٚمہِ ساتہٕ 80,000 بے گۄناہ مٲرِکھ، ژور مُلک ؤتھۍزِہو، کٔرۍزِہو پانہٕ ؤنۍ اتحادا اکھ کٔرۍزِہو، مُمکِن چھُ شاید 10,000 ما بچن۔ مُؤمِن سٕنٛدِ کھۄتہٕ چھُنہٕ کعبہٕ۔ یہِ تہِ کرو عرض، یِم اَز مےٚ ونان چھِنہ سارنٕے مُشرِک، چھُنہ اکھ جماعت چھِنہ اَسہِ منٛز، یِم ونان چھِ أسی یوت چھِ، تِہُنٛد الف تہِ توحیٖدسٕے پٮ۪ٹھ، تِہُنٛد یہِ تہِ، یعنی تِہُنٛد کٕہٕنۍ تقریٖر بوٗزِو نہٕ تُہۍ یَتھ منٛز نہٕ توحیٖدُک ذِکِر آسہِ۔ اِنسانَس ییٚلہِ توحیٖد، توحیٖد، اِنسان چھُ پَتہٕ پَنُن توحیٖد تہِ ختم گژھان۔ تِم چھِ سٲری۔ اَکھ چھُ یِہوٚے، یہِ توحیٖد چھُنہٕ فقط خۄدا اَکھ مانُن۔ توحیٖد چھُ جُز خۄدا ساروِیو نِش اِنکار کَرُن۔ تَتہِ چھُ امریکہ تہِ، تَتہِ چھُ امریکہ، تَتہِ چھُ اسرائیل۔ یِم ما چھِ تِم؟ یِم چھِ وٕنکیٚس دُنیاہَس منٛز ظٲلِم تریٖن طاقتہٕ۔ چھا؟ یورٕ پَرو أسۍ لا الہ الا اللہ، نہ وۄنۍ دَپو یِم چھِنہٕ مُسلمانٕے، کیٛازِ؟ یِم ہسا چھِ مقبرن پٮ۪ٹھ گژھان۔ تُہۍ ہے ڈٮ۪کہٕ نوٚمراوان چھِو تٔتی۔ تۄہہِ روٗدوٕ نہٕ یوٗت خیال تہِ، تۄہہِ دِژوٕ کعبٕچ غلافٕے تہِ، دوٚپَس، کر ژٕ وۄنۍ سجدٕ أتھۍ پٮ۪ٹھ۔ لا الہ الا اللہ، یعنی خۄدایَس برابر ہٮ۪کہٕ ہا نہٕ ژٕ کٕہٕنۍ تھٲوِتھ۔ جھُکاو گژھی نہٕ ژےٚ ظٲلمَس کُن یا ظُلمَس کُن۔ جھُکاو، اَتھ چھَنہٕ کَتھٕے، سُہ چھُ وۄتھان سُہ بوٗٹھ۔ تَتہِ پٮ۪ٹھ چھُکھ ژٕ وَنان، یہِ ہسا گٔے مصلحت۔ یہِ گٔے مصلحت۔ ییٚلہِ یِہوٚے مصلحت بیٛاکھ چھُ کران، وۄنۍ چھُ گوٚو مُشرِک۔ مصلحت چھُ، دیٖنَس منٛز چھُ مصلحت، اَتھ چھُنہٕ شک۔ دیٖن چھُ انقلٲبی نفر ژھانٛڈان، انقلٲبی دیٖنُک فالوور ژھانٛڈان، مگر دیوانہٕ نہٕ کینٛہہ، جنوٗنہِ نہٕ، مجنوٗن نہٕ کینٛہہ، ییٚمِس عقل آسہِ، ییٚمِس پتہ آسہِ مےٚ کتہِ نَس چھُ صلاح کرُن، مےٚ کتہِ نَس چھُ جنگ۔ دیٖنس منٛز چھُ معیار مصلحتس۔ دیٖنس منٛز چھُ کُنہِ سرینڈر کرنس معیار۔ سُہ معیار کیٛاہ چھُ؟ حق گژھِ نہٕ پامال گژھُن۔ اگر چون صلاح کرنہٕ سۭتۍ حق زِندٕ روزِ، کر۔ اگر چانہِ صلاح کرنہٕ سۭتۍ حق ختم گژھِ، مر۔ صلاح چھُنہٕ کرُن کِہیٖنۍ۔ ژٕ مہ بناو پنٕنۍ مفاد دیٖنٕکۍ اصوٗل کینٛہہ۔ بہٕ ہسا کرٕ ہا کوٗشِش، مثلاً، یہِ کٲم کرنٕچ، مگر مےٚ پنٕنۍ مفاد گژھن قۄربان۔ لذا کرٕ بہٕ أکِس تٔمِس نفرس سۭتۍ ایکارڈ، ییٚمہِ سۭتۍ میٲنۍ مفاد قٲیِم و دٲیِم روزن۔ تَمِچ مثال چھو تۄہہِ ابراہیم ایکارڈ۔ ابراہم ایکارڈ یُس گوٚو، تَمیُک مقصد کیٛاہ اوس؟ مُسلمانن دوٚپُکھ، تُہۍ کٔرِو اکھ ایکارڈ اکھ۔ کٔمِس سۭتۍ؟ امریکہ۔ تَمیُک مین کیٛاہ چھُ کہِ تُہۍ کٔرِوُن ریکوگنایز اسرائیل۔ یہِ مٲنِوُن تُہۍ، یہِ چھُ مُلُک، أمِس دِیِو تُہۍ پننٮ۪ن مُلکن منٛز سفارتہٕ کھولنہٕ، تُہۍ کٔرِو أمِس سۭتۍ رِلیشن قٲیِم۔ تہٕ پگاہ چھُو تۄہہِ سورُے أمِس سۭتۍ کارٕبار و باقٕے چیٖز، یِم چیٖز چھُ کرُن۔ حق کتہِ چھُ؟ حق چھُ یہِ کہِ یہِ چھُ قٲتِل۔ حق چھُ، یہِ چھُ ظٲلِم۔ یہِ چھُ حق۔ أمۍ کم مٲرۍ تِم، یِمن ہٕنٛز حفاظت تۄہہِ پٮ۪ٹھ وٲجِب ٲس۔ تَمہِ ساتہٕ ووٚتھ نہٕ کٕہٕنۍ۔ تَتھ خلاف کوٚر شیطانِ بُزرگن ابراہم ایکارڈ۔ یُتھ نہٕ تۄہہِ منٛز کانٛہہ غٲرت مند اگر روٗدمُت اوس، تۄہہِ منٛز وۄتھِ کانٛہہ، پتہٕ دَپہِ ہا، یِم 80,000 لُکھ ہا مٲرِتھ، وَلہ پانہٕ ؤنۍ کرو اتحاد تہٕ یَتھ خلاف روزو، یِمن ظٲلمن خلاف روزو، یِم مظلوٗم بچاوو۔ تَمہِ ساتہٕ نیٖنو بیٚیِس کُن۔ دوٚپنو، ؤلِو، وۄنۍ کٔرِو تُہۍ بیٛاکھ ایکارڈ۔ اَز پیوٚو مُسلمانن یاد، اَسہِ چھُ وۄنۍ اَز مکہٕ بچاونٕچ اکھ ایکارڈ بیٛاکھ کرُن۔ بچاوُن کیٛاہ چھُ؟ کعبہٕ۔ کعبس کٔمۍ سٕنٛدِ سۭتۍ چھُ خطرٕ؟ کعبس چھُ تیٚلہِ خطرٕ، ییٚلہِ مُسلمان ختم گژھن۔ ییٚمہِ ساتہٕ 80,000 بے گۄناہ مٲرِکھ، ژور مُلک وٲتۍزِہو، کٔرۍزِہو پانہٕ ؤنۍ اتحادہ اکھ کٔرۍزِہو، مُمکِن چھُ شاید 10,000 ما بچن۔ مؤمن سٕنٛدِ کھۄتہٕ چھُنہٕ کعبہٕ تیٚلہِ حیثیت، ییٚلہِ مؤمن چھُ، یُس پرزنایہِ کعبہٕ کیٛاہ؟ یہِ چھُ مؤمن سٕنٛدِ خٲطرٕ، یہِ چھُ سمنٕچ جاے مؤمن سٕنٛدِ خٲطرٕ، مُسلمان سٕنٛدِ۔ ییٚلہِ نہٕ تِم روٗدی، اَسہِ چھُنہ وقت ہٮ۪کو نہٕ أسۍ بدلٲیِتھ، چھِ أسۍ بدلاوان، أسۍ ہٮ۪کو نہٕ بدلٲیِتھ سُہ کینٛہہ۔ مسجد چھِ ییٚتہِ، أسۍ ہٮ۪کو نہٕ بدلٲیِتھ کینٛہہ۔ یہِ مسجد چھِ أتھۍ، اَمیُک زٔمیٖن چھُ، مسجد چھِ آسمان تام، مسجد کیٛاہ چھُ؟ اکھ یِمو منٛز چھُ، اکھ چھُ یہِ کہِ ییٚمہِ دۄہ ییٚتہِ سٲری مُسلمان ژَلان، ییٚتہِ روزِ نہٕ مُسلمانٕے۔ مۄکلیو۔ یور یِم یِن، تِم کرنس پنُن استعمال۔ تِم کم آسن، پوٚتُس چھِ گژھان غٲر مُسلمان آسن، تِمن چھےٚ مسجد ہٕنٛز ضروٗرتٕے۔ ییٚمہِ ساتہٕ نہٕ مُسلمانٕے روٗدۍ، کعبس کیٛاہ کرو؟ کعبس کیٛاہ کرو؟ انطلقتم ولا عقاب۔ پوٚتُس چھُ اکھ سارے اولاد کٔرِو سا، کیبرے اکھ ڈانس کٔرِو، کیٛاہ کٔرِو؟ یہِ چھِ کتھا۔ ضروٗری چھا اللہم لک لبیک پرُن؟ تُہۍ کٔرۍتو بدل کینٛہہ۔ تُہۍ دیٖتو اتہِ نعرٕ، اسرائیل زندہ باد، امریکہ زندہ باد، کران چھُ، طواف چھُ کران۔ ییٚلہِ نہٕ مومنٕے روٗد، ییٚمِس نہٕ شناختٕے آسہِ، یُس مومن نہٕ بیٚیہِ سُنٛد سونٛچی، تٔمۍ سُنٛد لا الہ الا اللہ پرُن چھُنہٕ قبوٗل کِہیٖنۍ۔ آز چھُ، مثلاً، تحلیٖل چھُ وَنان، ترٛےٚ مُلک، مُسلمان مُلک، بٔڑۍ مُلک، یِم رَلے یِکوَٹہٕ۔ نتیٖجہٕ کیٛاہ نیرِ؟ یہِ کَمَن خلاف؟ امریکہس خلاف چھا؟ اسرائیلس خلاف چھا؟ کِنہٕ ایرانس خلاف؟ یہِ اگر یہِ پیکٹ گوٚو، اگر یہِ اتحاد گوٚو، یہِ کِتھ کٔنۍ گوٚو؟ یہِ کٔمۍ دیُت؟ یُس امریکہ آز مڈل ایسٹس منٛز بِہِتھ پنٕنۍ مفاد ژھانڈان چھُ، یُس اسرائیل وٕنکیٚس دپان چھُ، بہٕ گژھٕ پرٛانہِ نِش محکم، پنٕنۍ یِم گژھن میٲنِس کھۄربانس تل روزٕنۍ۔ آیا یہِ امریکہ وٕنکہِ کٮ۪ن حالتن منٛز، یہِ اسرائیل دِیا مُسلمانن مُتحد گژھنہٕ؟ یِم کِتھ کٔنۍ روٗد؟ کِنہٕ پازِٹِو سینسہِ منٛز نِمو؟ اکھ خۄش آیند خبر چھِ، شاید مُسلمان ما گٔے بیدار۔ خدا بہتر زانہِ۔ شاید ما گٔے، آز سمے ترٛےٚ، صُبحن سمن شےٚ، کٲلۍکٮ۪تھ سمن 10، یِم مُسلمان 58 کنٹری کران پانہٕ ؤنۍ۔ نعرہ تکبیر! نعرہ رسالت! نعرہ حیدری! مردہ باد، مردہ باد! امریکہ مردہ باد! مردہ باد، مردہ باد! اسرائیل مردہ باد! فلسطین کے مظلوموں! ہم تمہارے ساتھ ہیں! ایران کے مجاہدوں! ہم تمہارے ساتھ ہیں! ہدیہ حضرت زہرا سلام اللہ علیہا۔ آواز بلند صلوات۔ وٕنکیٚس یِم دُنیاہَس منٛز تجزیہ نگار چھِ، تِمن خٲطرٕ چھُ یہِ ہاٹ ٹاپک وٕنکیٚس۔ پرٛٮ۪تھ کانٛہہ چھُ اَتھ پٮ۪ٹھ کَتھ کران۔ مگر ییٖتٮ۪ن مےٚ بوٗز، تِمو منٛز ووٚن نہٕ أکۍ نفرن تہِ، یہِ چھُ مُسلمانن ہٕنٛدِس نفعس منٛز۔ یعنی یِمن تجزیہ نگارن مےٚ بوٗز، تِمو ووٚن نہٕ کٲنٛسے۔ دوٚپُکھ، اَتھ سۭتۍ چھِ واریاہ تحلیٖل وٕنکیٚس کران، جان جان یِم پُلٹِکل اینَلِسٹ چھِ، مگر مُسلمانن ہٕنٛدِس اَتھ نفعس منٛز چھا، یہِ چھُ وٕنہِ شک کِس دٲیرَس منٛز۔ کیٛازِ؟ قانوٗن خۄدا چھُ یہِ کہِ ییٚلہِ تُہۍ یژھِو کانٛہہ نوٚو انقلاب اَنُن، یُس باسان چھُ مثلاً اَڑٮ۪ن ییٚمہِ سۭتۍ ما یِیہِ، تَمہِ گۄڈٕنِچ کٲم چھِ کہِ تۄہہِ گژھیو پانَس منٛز انقلاب یُن۔ ہورٕ اوسُکھ لا الہ تہِ پَران، یورٕ اوسُکھ بیٛاکھ تہِ خۄدایَس برونٛٹھ کَنہِ کھڑا تھاوان۔